حضرت مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ زِ ژٕ ہسا چھُکھ مےٚ مٔزوٗرۍ، یعنی ژٕ چھُکھ مےٚ 2 درہم پٔر ڈے اَتھ محنت تہٕ مٔزوٗرۍ بدل ہٮ۪وان، یُس مےٚ ژےٚ کُن چھُ پٮ۪وان دیُن، یہِ چھُ مےٚ زیادٕ ژٕ ہٮ۪وان۔ بہرحال، شکایت ہٮ۪تھ آے حضرت عمر فاروق رضی اللہ تعالیٰ عنہ نِش۔ ییٚلہِ شکایت کٔرٕن، حضرت عمر رضی اللہ تعالیٰ عنہ چھُس فرماوان، وَن سا، ژٕ کۄس کۄس کٲم چھُکھ زانان؟ سُہ چھُ ناو وَنان تِمن کامٮ۪ن ہُنٛد۔ تَتھ منٛز ٲس اکھ اہم کٲم، سۄ گٔے تَتھ زمانَس منٛز ٲس گرٛیٹنہِ ہُنٛد واریاہ زیادٕ چرچہٕ۔ سۄ ٲس گرٛیٹِنۍ، یعنی چکی یَتھ وَنان چھِ۔ یہِ چھُ یِمن وَنان، بہٕ چھُس فلٲنۍ فلٲنۍ کٲم ہیٚچھان، یہِ کران۔ کرتب۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ یِم یِم کسب ژےٚ منٛز چھِ، ژٕ چھُکھ اصل زینان۔ ژےٚ اگر یہِ 2 درہم چھِ یِم پٔر ڈے تھٲومٕتۍ، یہِ چھُنہٕ کِہیٖنۍ تہِ۔ أمِس چھِ شرارت کھسان، یہِ چھُ غضبناک گژھان۔ حضرت عمر رضی اللہ تعالیٰ عنہ عرض کران، نہ حض، یہِ چھُ مےٚ زیادٕ ہٮ۪وان۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرمان، ژٕ کیٛازِ آوُکھ مےٚ نِش شکایت ہٮ۪تھ؟ یہِ چھُنہٕ کانٛہہ بٔڑ کٲم کِہیٖنۍ۔ بہرحال، کتھن کتھن منٛزٕے صحابہ کرام تہِ ٲسۍ تشریف فرما۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُس فرماوان، مےٚ کِژھ تہِ بناو تہٕ اکھ گرٛیٹنا چکی۔ یہِ چھُ جواب دِوان، امیر المومنین، ژےٚ کِژھ بناوٕ بہٕ تِژھ گرٛیٹِنۍ، تِژھ گرٛیٹِنۍ بناوٕ بہٕ ژےٚ کِژھ، ییٚمیُک چرچہٕ مشرق و مغربس منٛز آسہِ۔ بہرحال، یہِ چھُ وۄتھان تہٕ نیران۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ اصحاب کرامن فرماوان، أمۍ غلامن دِژ مےٚ دھمکی۔ یہِ اوس ایرٲنی مجوسی، مجوسی اوس یہِ۔ أمۍ دِژ مےٚ دھمکی، أمۍ دِژ مےٚ موتٕچ دھمکی۔ بہرحال، کیازِ کہِ ہیٚکہِ ہے نہٕ ؤنِتھ کِہیٖنۍ، وضاحتن ووٚن نہٕ أمۍ کِہیٖنۍ۔ أتھۍ دوران چھِ اَکہِ دۄہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ نماز پرناوان۔ نماز پرناونہٕ برونٛہہ ٲسۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ خطبہٕ دِوان۔ اور خطبہٕ دِنہٕ برونٛہہ ٲسۍ صحابہ کرامن جمع کران یتھ کتھِ پٮ۪ٹھ زِ تُہۍ کٔرِو سا صفہٕ درست۔ ییٚلہِ صفہٕ ٲسۍ درست گژھان، تمہِ پتہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ نماز پرناوان۔ فجرٕچ نماز چھِ، بۄدوار چھِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھِ اشارتاً جمعہ دۄہ خطبہٕ دِتھ پننہِ شہادتُک اشارٕ کران۔ ضمناً کرٕ بہٕ اکھ کتھ عرض۔ نبی صلی اللہ علیہ وسلم صحابی چھُ حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، یِمن ونان چھِ صاحب سر رسول اللہ صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم ہُنٛد رازدان۔ یِم چھِ حضرت رسول عربی صلی اللہ علیہ وسلم ہٕنٛدۍ تِم راز تھاوان، یِم قیامتہٕ کِس صبحس تام یِم علامژٕ گژھن، تِم ٲسۍ پرژھان۔ یِم ٲسۍ پنُن ذوق پانے بیان کران۔ فرماوان ٲسۍ، باقٕے صحابہ کرام ٲسۍ رسول کریم صلی اللہ علیہ وسلمن تِمن کامٮ۪ن متعلق پرژھان، یِمن منٛز ثواب آسہِ، یعنی عمل کرنٕچ کٲم ٲسۍ پرژھان۔ بہٕ اوسُس زیادٕ تِمن کامٮ۪ن متعلق پرژھان، یِم فتنٕکۍ چیٖز چھِ۔ یعنی فتنن متعلق، قیامتہٕ صبحس تام کم کم فتنہٕ یِن، نین نین دورن منٛز کم کم فتنہٕ یِن، تِمن متعلق ٲسۍ سوال کران۔ تو یِمنٕے فرمو رسول کریم صلی اللہ علیہ وسلمن زِ مےٚ ہسا چھُ، ییٚتہِ ہسا چھُ فلٲنۍ، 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 فلٲنۍ چھُ مدیٖنس منٛز منافق، مگر یہِ چھِ ژےٚ رازدارانہ طور کتھ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ چھِ رازدانِ رسول صلی اللہ علیہ وسلم۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھِ یِمن پرژھان، تۄہہِ چھُو ذوق یُتھ، اور مشہوٗر تہِ ٲسۍ یِم أتھۍ منٛز زِ یِمن ٲس امہِ چیٖزُک علم، مہارت ٲسٕکھ اتھ کتھِ منٛز زِ کُس چیٖز کِتھ کٲٹھۍ چھُ گژھان تہٕ تمہِ سۭتۍ کم کم حالات گژھن رونما۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُس فرماوان، وَن سا فتنہٕ کر وۄتھن؟ یہِ چھُ جواب دِوان، امیر المومنین، یوٚتس تام تُہۍ چھِو، توٚتس تام گژھن نہٕ فتنہٕ رونما کِہیٖنۍ تہِ۔ البتہ اکھ دیوار چھُ، سُہ دیوار ییٚلہِ وسہِ، تمہِ پتہٕ گژھن فتنہٕ رونما۔ حضرت عمر رضی اللہ تعالیٰ عنہ سمجھ زِ یہِ دیوار چھُ مراد یہِ مےٚ نِوان۔ باقٕے صحابہ کرامو سمجھ نہٕ اصل پٲٹھۍ کِہیٖنۍ تہِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ فرمان، وَن سا، یہِ دیوار پیٚیا پانے کِنہٕ یہِ یی ترٛٲیِتھ ژھٕننہٕ؟ جواب چھِس دِوان، نہ حض، پانہٕ پیٚیہِ نہٕ کینٛہہ، یہِ دیوار یی ترٛٲیِتھ ژھٕننہٕ۔ بہرحال گفتگو گٔے۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھِ عرض کران، نہ حض، تُہۍ کیٛاہ ٲسِو عجیٖب کتھٕ کران؟ فرمٲیس، اشارٕ چھُ مےٚ کُن، اشارٕ آو مےٚ کُن زِ یُس یہِ فصیل چھِ، دیوار چھُ منٛزس اُمتس فتنس نِش رُکاونہٕ خٲطرٕ، یہِ یی قتل کرنہٕ، شہیٖدی کرنہٕ، میانہِ شہادتُک چھُ اشارٕ اتھ منٛز۔ بہرحال، حضرت عمر رضی اللہ تعالیٰ عنہ چھِ فجر نماز پرناوان۔ فجر نمازِ دوران چھُ یہِ بدبخت زہرس منٛز اکھ چھُرۍ یِوان زہرس منٛز ٹھنڈ کٔرِتھ، یۄس زہر منٛز بالکل بُجاونہٕ ٲس آمٕژ۔ یہِ چھُ بالکل پٔتۍ کِنۍ صفس منٛز بیٚہوان۔ حضرت عمر یُتھُے نماز چھِ یژھان پرناوان رضی اللہ تعالیٰ عنہ، یہِ چھُ پٔتۍ کِنۍ یِوان، یہِ چھُ نافِ مبارکس تلہٕ کنہِ حملہٕ کران، بیٚیہِ تہِ چھُ واریاہ وار کران۔ وار کرنہٕ موٗجوٗب حضرت عمر رضی اللہ عنہ ییٚلہِ زخمی چھِ زیادٕ سپدان، یِم چھِ پتھر پٮ۪وان اور اشارٕ چھِ کران نمازِ دورانٕے حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہس زِ ژٕ پرناو سا نماز۔ صحابہ کرامو ہیژاے اتھٕ لاگُن، فرموو، مےٚ کُن مہٕ وٕچھِو کِہیٖنۍ، نماز کٔرِو کمپلیٖٹ۔ نماز آیہِ کمپلیٖٹ کرنہٕ۔ یہِ فیروز ابو لولو، ییٚمِس لقب اوس، یہِ لوٚگ ژلنہِ۔ أمۍ ہیوٚت واریاہ صحابہ کرام کٔرِن زخمی تہِ۔ صفن منٛز، مسجد نبویس منٛز لوگ أمۍ ژلُن۔ ییٚلہِ یہِ ژوٚل، ژلنس دوران کٔرۍ أمۍ واریاہ صحابہ کرام زخمی تہِ۔ اکھ انصاری صحابی چھُ پتہٕ ژادر تُلان، أمِس چھُ پٮ۪ٹھ ژھٕنان تہٕ یہِ چھُ پھسان۔ یُتھُے أمِس باسان چھُ، بہٕ ہسا یِم قید کرنہٕ، راز کھُلہِ، یِمو آقاو بہٕ کھڑا چھُس کوٚرمُت، یِمو سبایو بہٕ کھڑا چھُس کوٚرمُت، تِہنٛز پول یی کھُلاونہٕ، لہذا بہٕ چھُس کرایہ کا ٹٹو، اس لیے ژھُن تٔمۍ پنُن پان تہِ ہلاک کٔرِتھ۔ حضرت عمر رضی اللہ تعالیٰ عنہ، یِم چھِ صحابہ کرامن پرژھان، ؤنۍ تو بہٕ کٔمِس، مےٚ پٮ۪ٹھ کٔمۍ کوٚر حملہٕ؟ جواب چھِ دِوان حضرت عبداللہ بن عباس، یِم یِمن خاص خادم ٲسۍ، یِمن سۭتۍ خاص طور لگاو اوس۔ حضرت عباس رضی اللہ تعالیٰ عنہ، نبی سٕنٛدۍ چچہِ بب، تٔمۍ سُنٛد فرزند حضرت عبداللہ رضی اللہ تعالیٰ عنہ، تِمن سۭتۍ اوس خاص توجہ اور تِمن ٲسۍ پننٮ۪ن خاص خاص مشورن منٛز بیہناوان۔ فرمان چھُس، "وَن سا عبداللہ، مےٚ کٔمۍ کوٚر حملہٕ؟" جواب چھُ یِوان حضرت مغیرہ بن شعبہ سٕنٛدۍ غلامن۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ الحمدللہ پران اور تمہِ پتہٕ چھُ ترٛٮ۪ن دۄہن زِندٕ روزان یتھ دُنیاہس منٛز۔ پتہٕ چھِ یِوان طبیب، تِم چھِ ہٮ۪وان علاج کرٕنۍ، مگر یہِ اوس اللہ تعالیٰ ہن اوٚتُے تام لیوٚکھمُت، یہِ تِم ٲسہٕ کِنۍ ٲسۍ کھٮ۪وان چٮ۪وان، سُہ اوس أنٛدرمو کِنۍ نٮ۪بر نیران۔ پتہٕ کوٚر تِمو طبیبو، دوٚپُکھ، ہے، یِمن نسا چھُنہٕ وۄنۍ بچنٕچ کانٛہہ صوٗرت، یتھ دُنیاہس منٛز روزنٕچ صوٗرت کِہیٖنۍ تہِ، وۄنۍ کٔرِو وصیت امیر المومنین۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ أتھۍ دوران بے ہوشی ہٕنٛدِس حالتس منٛز بعض دفعہ، اتہِ چھُ اکھ صحابی یِوان، تٔمِس چھُ آسان گۄڈو بۄن یزار، نظر چھس پٮ۪وان۔ پتہٕ ییٚلہِ یُس تھوڑا سا ہوش یِوان، سُہ چھُ ہٮ۪وان نیرُن، تٔمِس چھِ آلو کران، فرمان چھُس، "واپس یِیِو سا۔" ییٚلہِ سُہ واپس چھُ یِوان، فرمان چھُس، "یہِ یزار تھوٚو گۄڈو ہیوٚر، اس لیے مےٚ چھُ نبی پاک صلی اللہ علیہ وسلمن نِش بوٗزمُت زِ تٔمِس انسان سٕنٛز نماز چھےٚ نہٕ قبوٗل گژھان کِہیٖنۍ تہِ، ییٚمۍ سُنٛد یزار گۄڈو بۄن آسہِ۔" یہِ چھُنہٕ تتھ حالس منٛز کینٛہہ۔ ییٚلہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ صحیح سالم چھُ، موت کِس ٲسس منٛز چھُ، مگر تتہِ تھس تہِ تھووُکھ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن سُنتن ہُنٛد خیال۔ أکِس اُمتس، أکِس نبی سٕنٛدِس صحابیس چھُ یوٗتاہ خیال، امیر المومنینس چھُ یوٗتاہ خیال، یِمن نبی کریم صلی اللہ علیہ وسلمو جنتٕچ بشارت دُنیاہس منٛز چھِ دِژمٕژ۔ یِمو نبی کریم صلی اللہ علیہ وسلم متعلق، نبی علیہ السلامو یِمن متعلق فرمو، ہر اُمتس چھُ اکھ کلیم آسان، ییٚمِس سۭتۍ یُس اللہ تعالیٰ سٕنٛز زبان چھُ بولان۔ میانہِ اُمتُک سُہ صاحب یُس اللہ تعالیٰ سٕنٛز زبان چھُ بولان، یعنی کہِ یہِ ونان چھُ، تی چھُ اللہ تبارک و تعالیٰ سُنٛد منشا تہِ آسان۔ سُہ گوٚو عمر فاروق رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، "لو کان بعدی نبی لکان عمر"، مےٚ پتہٕ اگر کانٛہہ نبی یی ہے، نبوتُک دروازٕ چھُ بنٛد گوٚمُت، نبوتُک دروازٕ چھُ بالکل بنٛد گوٚمُت، مےٚ پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی۔ اگر وۄنۍ یی ہے تہِ، اگر نبوتُک دروازٕ یَلہٕ آسہِ ہے، مےٚ پتہٕ آسن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تِمے عمر فاروق رضی اللہ تعالیٰ عنہ، ییٚمِس وٕچھِتھ شیطان تہِ آز تہِ تہٕ تَمہِ وقتہٕ تہِ اوس وَتھ ڈالان۔ تِمن چھُ یوٗتاہ سُنتن ہُنٛد خیال، أکِس صحابیس وٕچھُن، نبی سٕنٛدِس صحابیس اَتھ تکلیف کِس حالس منٛز تہِ یزار گۄڈو بۄن وٕچھ، کوٚرُکھ نہٕ برداشت کِہیٖنۍ تہِ۔ اکھ اُمتی ییٚمِس نہٕ کانٛہہ جنتس منٛز گژھنٕچ اعلیٰ مقام کس کتھا، جنتس منٛز گژھنٕچ کانٛہہ گارنٹی کِہیٖنۍ تہِ، سُہ کِتھ کٔنۍ چھُ نبی سٕنٛز سُنتس کھَش ژھٕنان کٔرِتھ؟ لہذا پزِ امہِ چیٖزُک خیال تھاوُن۔ بہرحال، ترٛیٚیہِ دۄہہِ بعد چھِ یِم دُنیا نیران، یا ژورِ دۄہہِ بعد چھِ یِم دُنیا نیران، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تَمہِ برونٛہہ چھُ پننِس فرزندس حضرت عبداللہ، عبداللہ بن عمر ناو چھُ، تِمن چھُ فرمان، گوٚبرا، آش ٲسٕم، بہٕ اوسُس آسان نبی کریم صلی اللہ علیہ وسلمن سۭتۍ سۭتۍ آسان، یِمن دۄن صاحبن سۭتۍ سۭتۍ اوسُس آسان دُنیاہس منٛز تہِ۔ آش چھم یہِ زِ از قیامتہٕ کِس صبحس تام شۄنٛگہٕ ہا یِمنٕے لرِ، مگر سُہ چھُم نہٕ پنُن کِہیٖنۍ۔ اگرچہِ امیر المومنین چھُس، ییٖژاہ بٔڑ چھم اللہ تعالیٰ ہن خلافت عطا کٔرمٕژ، مگر ظُلمن تہٕ غصبن ہٮ۪کن نہٕ غصب کٔرِتھ کِہیٖنۍ تہِ۔ امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہس گژھ، میانہِ ماجہِ، پننہِ ماجہِ پرٛژھ، دوٚپُس، "اما جی، میون بابہٕ صٲب چھُے امیر المومنین، ناو دیٖزٮ۪س نہٕ میون کینٛہہ، امیر المومنین ؤنۍزٮ۪س نہٕ کینٛہہ۔ دٔپۍزٮ۪س عمر بن خطاب چھُے ونان، یۄس ژےٚ جاے لرِ چھے پانس کٮ۪تھ تھٲومٕژ، تتھس چھُس بہٕ یژھان شۄنٛگُن نبی کریم صلی اللہ علیہ وسلمن سۭتۍ سۭتۍ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا جواب چھس دِوان، گوٚبرا، بے شک ٲس مےٚ یہِ جاے پننہِ خٲطرٕ تھٲومٕژ، مگر تِکیازِ یہِ چھُ عمر سُے، ییٚلہِ لُکو مےٚ تہمت دِژ، نبی کریم صلی اللہ علیہ وسلم ییٚلہِ حضرت عمر رضی اللہ تعالیٰ عنہس مشورٕ پرُژھ، عمر، ژٕ کیٛاہ چھُکھ ونان حضرت عائشہ سٕنٛدِس معاملس منٛز، أمِس یۄس تہمت آیہِ لگاونہٕ، جواب دیُتہس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِس بدنس پٮ۪ٹھ چھنہٕ مٔکٕر مٔچھ تہِ بیٚہوان کِہیٖنۍ تہِ، تُہنٛدِس حرمس منٛز کِتھ کٔنۍ یی مٔکٕر زنان؟ لہذا تُہۍ چھِو پاک تہٕ عائشہ تہِ چھِ پاک۔ یِمے آیتہٕ سورہ نورس منٛز بیان۔ اللہ تعالیٰ ہن کٔر سۄے زبان بیان یۄس حضرت عمر فاروق رضی اللہ عنہ الفاظ بیان کٔرۍ۔ بہرحال فرمایس، سُہ احسان چھُم یاد، لہذا بہٕ کرٕ جاے قربان، مگر یتھ تھاو آن تہٕ مان تھاو اِہنٛدِس قولس تہٕ فعلس۔ بہرحال حضرت عمر رضی اللہ عنہ چھُ الحمدللہ پران، دعا کران، تمہِ پتہٕ چھِس فرماوان، گوٚبرا، ییٚلہِ بہٕ ما آسہِ، لُکھ ما دِنم پامہٕ، أمۍ سُنٛد روب اوس اَدٕ ووٚنُن امیر المومنین، روب اوس یِتھ کٔنۍ وٕنکیٚس تانہٕ چھِ یِوان دِنہٕ۔ بہرحال حضرت عبداللہ رضی اللہ تعالیٰ عنہ فرمون، گوٚبرا، بیٚیہِ گٔژھۍ ییٚلہِ مےٚ میون توبوٗت تھٲوزِ برونٛہہ کنہِ، نبی کریم صلی اللہ علیہ وسلم روزس برونٛہہ کنہِ، تمہِ پتہٕ پرٛژھزیوس بیٚیہِ مشورٕ، اندر اژوا کِنہٕ کِہیٖنۍ نہٕ۔ اگر مشورٕ آو، اگر اورٕ اجازت آو، تیٚلہِ کٔرۍزیو مےٚ تتہِ دفن، اگر نہٕ اجازت آو نہٕ کِہیٖنۍ، تٔتھۍ لرِ چھُ قبرستان یتھ ناو چھُ جنت البقیع، تٔتھۍ منٛز کٔرۍزیو دفن۔ اللہ تعالیٰ عنہ کتہِ کتھ دفن کرنہٕ؟ ریاض الجنہ منٛز، یعنی روضہ رسول صلی اللہ علیہ وسلمس منٛز۔ بہرحال دعا اوسُکھ کوٚرمُت، یا اللہ، مےٚ کر شہادتُک موت عطا۔ ربن کوٚر یوٗتاہ دعا قبول، روضہ رسول کریم صلی اللہ علیہ وسلم مصلیٰ ہس پٮ۪ٹھ نماز دوران گوٚو موت عطا، شہادت عطا۔ تمہِ پتہٕ واجعل قبری فی بلد حبیبک۔ رسول کریم صلی اللہ علیہ وسلم فرموو، ییٚمۍ سُنٛد دل ویژھِ، سُہ گوٚژھ مرُن مدینس منٛز، اللہ تعالیٰ کٔرِن سُہ موت اَسہِ عطا۔ بہرحال دعا کوٚر یِمو تہِ، بہٕ گوٚژھُس مدینس منٛزٕے دفن گژھُن۔ مگر کیا پتہ، یہ عمر تو وہ ہے جس کو نبی نے دعاؤں میں مانگا ہے۔ حضرت عمر فاروق رضی تِمن یُس نصیبس میلیو قبرستان روضہ رسول صلی اللہ علیہ وسلمس أنٛدرٕ کنہِ، اور قیامت صبح چھُ شۄنٛگِتھ حضرت رسول عربی صلی اللہ علیہ وسلمن لرِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، قیامتس منٛز ییٚلہِ أسۍ وۄتھو، دٔچھنِس اتھس کٮ۪تھ آسٮ۪م حضرت ابوبکر صدیق سُنٛد اتھٕ، کھوورِس اتھس منٛز آسٮ۪م حضرت عمر فاروق رضی اللہ عنہ۔ یہ عمر تھے رضی اللہ تعالیٰ عنہ۔ بہرحال، مےٚ اوس وعدٕ کوٚرمُت زِ بہٕ ہسا کرٕ تۄہہِ تِہُنٛد تھوڑا سا اشارتاً۔ پٔرِو حیات الصحابہ، اسد الغابہ چھِ کتابہٕ، سیر الصحابہ چھِ کتاب، صحابہ کرامن ہٕنٛز سیرتس پٮ۪ٹھ۔ الفاروق چھِ حضرت علی میاں ندوی رحمۃ اللہ علیہ لیچھمٕژ کتاب، تتھ پٮ۪ٹھ چھِ کتاب آمٕژ لیکھنہٕ، سۄ پٔرۍزیو۔ اللہ تبارک و تعالیٰ دِنۍ اَسہِ پرنُک توفیق۔ مےٚ کٔر قرآن کریمٕچ اکھ آیہ کریم تلاوت۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ، اے ایمان والیو، ایمان اسلامس منٛز گٔژھِو پوٗرٕ پٲٹھۍ دٲخل۔ امہِ آیہ کریمُک شانِ نزول کیٛاہ چھُ؟ اکھ صحابی چھُ، یِم گۄڈٕنیتھ یہودی ٲسۍ، عالم تہِ ٲسۍ، تورات و زبورُک علم اوسُکھ۔ حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ، تِم فرماوان، ییٚلہِ ہسا رسول کریم صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ مدینہ ہجرت کٔرِتھ آے، ییٚلہِ مےٚ یِہُنٛد رویہِ مبارک وُچھ، مےٚ دوٚپ، یہِ ہیٚکہِ نہٕ کٲنٛسہِ اَپزِ بُتھ ٲسِتھ کِہیٖنۍ، رویہِ ٲسِتھ کِہیٖنۍ تہِ۔ بہرحال، بہٕ بیوٗٹھُس یِہِنٛدِ گیدرِنٛگ منٛز۔ مےٚ شروع شروع ییٚلہِ یِہٕنٛز کتھٕ بوز، یِمو کٔر تَمہِ ساتہٕ ترٛےٚ کتھٕ بیان۔ فرمووُکھ، افشوا السلام، سلام کٔرِو رواج، پانہٕ کٔرِو السلام علیکم ورحمۃ اللہ، ہاے ہیلو مہٕ کٔرِو کِہیٖنۍ، فون کٔرِو نا، تتھ منٛز تہِ گوٚژھ کیٛاہ کرُن؟ السلام علیکم ورحمۃ اللہ۔ ادٕ یُس چھُ اورٕ سُہ چھُ، کمپنی والۍ ٲسۍتن، یِم کمپنی والۍ ٲسۍ، ییٚمِس مےٚ تِمے ٲسِن السلام علیکم ورحمۃ اللہ۔ ٹھیٖک چھا؟ سُہ پتہٕ کریا نہ کریا، واللہ اعلم۔ مگر اسہِ کرُن، یہِ چھُنہٕ مُسلمانن ہُنٛد طریٖقہٕ۔ رسول کریم صلی اللہ علیہ وسلم دِژ دعوت، افشوا السلام، سلام کٔرِو عام، سلام کٔرِو عام، کٔرِو سلام۔ بیٚیہِ کیٛاہ؟ افشوا السلام، اطعموا الطعام، بیٚیہِ کھیٛاونٲیِو۔ یِم بۄچھِ ۂتۍ آسن، تِمن کھیٛاونٲیِو۔ ترٛیٚیِم کتھ فرمووُکھ، وصلوا باللیل والناس نیام، راتھ پٔرِو نماز، یعنی تہجد، لُکھ آسن شۄنٛگِتھ، تمہِ ساتہٕ پٔرِو نماز۔ ادخلوا الجنۃ بالسلام، جنتس منٛز دٲخل گٔژھِو کیٛاہ؟ سلامتی سان۔ حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ مےٚ یِم کتھٕ بوزٕ، مےٚ دوٚپ، یہِ چھُ انسانیتُک درس دِوان، یہِ چھُ اخلاقیاتن ہُنٛد درس دِوان، یہِ چھُ رٕژن کتھن ہُنٛد درس دِوان، یہِ چھُ بڑٕ بہتریٖن انسان۔ بہرحال، پتہٕ فرماوان، یِم مےٚ تورات و زبورس منٛز کتھٕ اِہنٛدِس حُلیس متعلق، اِہنٛدِ تعلیٖمات متعلق بوزٕ، تِم وٕچھ مےٚ سارے یِمن منٛز، مگر اکھ کتھا نہٕ کینٛہہ۔ سۄ کیٛاہ گوٚو؟ سُہ گوٚو یہِ زِ کیٛاہ یِمن پٮ۪ٹھ چھا یِہٕنٛز شرارت غٲلب گژھان کِنہٕ یِہٕنٛز شرافت چھِ غٲلب گژھان؟ فرماوان، مےٚ دیُت یِمن قرض، سُہ چھُ واقعہ بوٗزمُت آسہِ اَسہِ۔ قرض دیُتُم کینٛژھا اور مُطالبہٕ کوٚرُم وقتہٕ برٛونٛہٕے۔ ژادر رٔٹٕم، تتھ دیُتُم درٕ۔ یِمن اوس اکھ صاحب سۭتۍ، پتہ ما ٲسٕس یہِ چھُ عمر، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تِمو میٲنۍ گُستاخی وٕچھ، تٔمۍ کٔر تلوار نٮ۪بر، ہیژاونہِ مےٚ پٮ۪ٹھ حملہٕ کرُن، مگر اجازت پرٛژھُم۔ دوٚپُن، اگر مےٚ نبی کریم صلی اللہ علیہ وسلم اجازت دِیَن، ژےٚ گُستاخ سٕنٛز گردن تُلہٕ ہاے بہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ مےٚ اجازت دیُتمُت کِہیٖنۍ۔ ژےٚ چھے نہٕ پتہ کینٛہہ ژٕ کٔمِس سۭتۍ چھُکھ کتھ، ٲس چھٔلِتھ کر کتھ۔ بہرحال رسول اللہ صلی اللہ علیہ وسلم فرموس، عمر، ژھۄپہٕ کٔرِتھ بیٚہہ۔ أمِس چھُ قرض مےٚ پٮ۪ٹھ، ژےٚ پزی مےٚ کتھ کرٕنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أمِس دِیِو اصل پٲٹھۍ قرض، کٔرِوس ادا، اگرچہ اتھ دۄہ کینٛہہ وٕنہِ موٗجوٗدٕے چھُ۔ اور أمِس پزی ونُن، یِتھ کٲٹھۍ چھِنہٕ منٛگان کینٛہہ، بڑٕ شرافت سان، سیوٚد پٲٹھۍ آسہِ منٛگان۔ نیر، وۄنۍ دِ أمِس تِم کھٔزٕر، یِم أمِس مےٚ وعدٕ چھُ کوٚرمُت، اکھ بۄہر دیٖزٮ۪س علاوٕے۔ عبداللہ بن سلام رضی اللہ عنہ فرمان، مےٚ گوٚو یقیٖن، یہِ چھُ پٔزی یور نبی۔ بہرحال، حضرت عمر رضی اللہ عنہ چھُس دپان، چلو، مےٚ آیہِ ڈیوٹی دِنہٕ، رٹھ سا یہِ اکھ بۄہر۔ دوٚپنس، سورُے تھاو أتی، وَلہٕ واپس۔ واپس آے، کلمہٕ پوٚرُکھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ امہِ برونٛہہ چھِ یِم کینٛہہ سوالات اتہِ یِوان۔ یِم تہٕ بیٚیہِ کینٛہہ یہوٗدی عالم، تِم چھِ سوال کران مختصراً۔ اکھ سوال کران، وَن سا، بچہِ کیازِ چھُ بعض دفعہ مٲلۍ سٕنٛز شکلہِ آسان، بعض دفعہ ماجہِ ہٕنٛز شکلہِ آسان؟ ییٚلہِ قیامت یی، تمہِ ساتہٕ کۄس آسہِ ساروی کھۄتہٕ گۄڈٕنِچ علامت؟ نمبر 3، ییٚلہِ جنتی جنتس گژھن، تِہنٛز ضیافت کتھ منٛز گژھِ؟ رسول کریم صلی اللہ علیہ وسلم برونٛہہ کُن چھِ یِم یِوان، امہِ برونٛہہ چھِ حضرت رسول عربی صلی اللہ علیہ وسلم نِش جبریل یِوان۔ جبریل چھُ یِمن ترٛیشوٕنی سوالن ہُنٛد جواب گۄڈٕنیتھٕے رسول عربی صلی اللہ علیہ وسلمن ونان۔ یُتھُے یہِ برونٛٹھ کُن یِوان چھُ، فرمان چھُس، عبداللہ، وَن سا۔ یِمن اوس مول سردار، سلام اوس تٔمِس ناو۔ عبداللہ، وَن سا، یِم ژٕ سوال اورٕ ہٮ۪تھ آوکھ، تِم وَن یا بٕے کِنہٕ جوابٕے یوت وَنَے؟ نہ حض، تُہی ؤنِو۔ بہرحال، یِمن ٲس پتہ، یِم یِم سوالات چھِ، یِمن ہیٚکہِ نہٕ اکھ نبیَس ورٲے کانٛہہ جواب دِتھ کِہیٖنۍ تہِ۔ بہرحال، سوالن ہُنٛد جواب یِوان چھُ، کلمہٕ پران، ایمان اسلام قبول کران، تمہِ پتہٕ چھُ یِمن اکھ کھٹکہٕ روزان۔ کیازِ عالم اوس نا، عالمسٕے چھُ کھٹکہٕ روزان، عالمسٕے چھُ اعتراض وۄتھان، جٲہلس کُس اعتراض وۄتھِ؟ تٔمِس وۄتھن اٹکل پُچھی، تٔمِس گژھن اورٕ یورٕ کیٛاہ، سُہ وَنہِ کیٛاہ، میکھے ترٛاو تہٕ میٚژ کوٚت گٔے؟ تِمن یِہوٚے فطوری دٮ۪ماغ چھُ تٔمِس آسان، دلائلن ہُنٛد علم چھُنہٕ تٔمِس آسان کینٛہہ۔ بہرحال، تٔمِس اگر ونو، ہے، کرٛہِنۍ پلو مہٕ لاگ کِہیٖنۍ، دَپہِ، ہے، پھلٲنۍ چھا تیٚلہِ پاگل گٔمٕتۍ؟ یِم چھا ڈٔلۍمٕتۍ تیٚلہِ؟ اگر أمِس ونو تُہۍ، یِم سبیٖل مہ لگاو کینٛہہ یتھ محرمس منٛز، تریش مہ چاوناو لُکن اتھ دورس منٛز کینٛہہ، ہے، کیٛاہ چھُکھ ونان؟ یِم چھا تیٚلہِ پاگل کٔرمٕتۍ خۄداین؟ ژٕ کیٛاہ چھُکھ ونان یِم کتھٕ؟ أمِس چھِ یِمے کتھٕ۔ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ بہرحال، حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ اسلام قبول کرنہٕ پتہٕ یِمن چھُ اکھ کھٹکہٕ روزان، کھٹکہٕ چھُکھ دِلس منٛز یہِ روزان، دپان، ہے، اسلام کوٚر مےٚ قبول، بہٕ مانہٕ سورُے چیٖز کیٛاہ؟ حق، یہِ تہِ اسلٲمی تعلیٖمات چھِ، بہٕ چھُس تتھ A to Z، الف پٮ۪ٹھ یس تام، مِنو ان سورُے حق مانان، رژھ نہٕ کران تتھ پٮ۪ٹھ شک کِہیٖنۍ۔ مگر دپان چھُنا صلاح، اوٗنٹۍ ماز تہٕ اوٗنٹۍ دۄد اوس بنی اسرائیلس پٮ۪ٹھ کیٛاہ؟ الا ما حرم اسرائیل علی نفسہ، قرآن فرمو، حضرت یعقوب علیہ السلامو پانس پٮ۪ٹھ حرام کوٚرمُت، لہذا بنی اسرائیلس پٮ۪ٹھ تہِ اوس یہِ کینٛژس ٹایمس، کینٛژس حدس تام حرام۔ بہرحال، تِمو دوٚپ، بہٕ دپہٕ نہٕ یہِ چھُ حرام، کیازِ اسلامس منٛز چھُ اوٗنٹۍ ماز کھیوٚن حلال، نہ چھُ فرض، نہ چھُ واجب، نہ چھُ فرض، نہ از بڑٕ ماز کھٮ۪مو أسۍ، اَسہِ چھا کانٛہہ زور لگاوان؟ أڑۍ چھِنہٕ کھٮ۪ونٕے، تٔمِس چھا کانٛہہ زور لگاوان؟ ژٕ کھےٚ سا؟ نہ، کھیٚیہِ تہٕ نوٗر اللہ، نہ کھیٚیہِ تہٕ۔ مگر یِمو دوٚپ، دوٚپُکھ، ہے، یہوٗدی مذہب تہِ اوس پننہِ جایہِ ٹھیٖک تتھ زمانس منٛز، تمہِ برونٛہہ۔ بہٕ دپہٕ، یہِ چھُ حلال، اوٗنٹۍ ماز تہٕ اوٗنٹۍ دۄد، مگر کھٮ۪مہٕ نہٕ۔ اسلام اعتبار دپہٕ بہٕ حلال، مگر یہِ کھٮ۪مہٕ نہٕ، من چھُم نہٕ ونان۔ یِمو تھوٚو یہِ دٮ۪ماغس منٛز۔ یہِ کٔمِس چھِ پتہ؟ کٲنٛسہِ نہٕ۔ ما چھِ کٲنٛسہِ پتہ؟ یہِ چھُ أمِس تہٕ بیٚیہِ حضرت اللہ جل جلالس پتہ۔ قرآن کریٖمن فرمو، قرآن کریٖم گوٚو گویا، قرآن فرمو، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے ایمان والیو، اے ایمان والیو، پوٗرٕ پوٗرٕ گٔژھِو دٲخل کتھ منٛز؟ اسلامس منٛز۔ کتھ منٛز؟ ولا تتبعوا خطوات الشیطان۔ شیطان سٕنٛز نقشہِ قدمس پٮ۪ٹھ پٔکِو۔ یعنی حضرت عبداللہ بن سلامس یُس یہِ خیال اوس، رۄبن فرموو، یہِ گوٚو شیطٲنی خیال۔ یہِ کیٛاہ گوٚو؟ شیطٲنی خیال۔ کیٛازِ اسلامن یتھ چیٖزس حلال دیُت قرار، سُہ اگر امہِ برونٛہہ حرام اوس، وۄنۍ چلہِ نہٕ سُہ حرام، وۄنۍ چلہِ تی روٗل یہِ۔ ییٚلہِ اسلام اکھ مُسلمان کھٮ۪وان چھُ، ژےٚ تہِ پزی مےٚ ؤنۍ یہِ اتھ زُمرس منٛز، بہٕ چھُس اکھ کتھ عرض کران۔ اکھ یہوٗدی مذہب یتھ منٛز اوٗنٹ ماز حرام اوس، سُہ اوسا غلط طریٖقس کِنہٕ صحیح طریٖقس پٮ۪ٹھ؟ صحیح طریٖقس پٮ۪ٹھ، پننہِ مذہب مُطٲبِق اوس صحیح طریٖقس پٮ۪ٹھ۔ مگر عبداللہ بن سلام رضی اللہ تعالیٰ عنہ بیٚیہِ تِمن، یِم تہِ تِمن فالو کرِہن تتھ معاملس منٛز، تِمن آیہِ تنبیہ کرنہٕ زِ ژےٚ پزی بالکل من و عن یہِ تۄہہِ اللہ تعالیٰ سُنٛد تہٕ رسول کریم صلی اللہ علیہ وسلم سُنٛد اسلام تہٕ ایمان تہٕ شریعت چھِ تٔتھۍ مُطٲبِق پکُن۔ أسۍ چھِ الحمدللہ اہل السنہ والجماعت، چھِنا؟ اہل السنہ۔ اور أسۍ چھِ الحمدللہ زانان نبی سٕنٛدِ قولہٕ مُطٲبِق، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن آو عرض کرنہٕ، چاہے سُہ حنفی چھا، مالکی چھا، حنبلی چھا، اہل حدیث چھا، دیوبند چھا، بریلی چھا، اہل السنہ والجماعت سۭتۍ تعلق۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلمن آو عرض کرنہٕ، نہ حظ، 73 فرقہٕ گژھن، اکے گژھِ جنتس، باقی گژھن جہنمس۔ من ہم، تِم کم آسن؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، انا علیہ و اصحابی۔ تِم گٔے تِمے یِمن یتھ وتہِ پٮ۪ٹھ بہٕ آسہٕ بیٚیہِ میٲنۍ کم حظ؟ تُہۍ چھِوا مانان کِنہٕ کِہیٖنۍ؟ یتھ پٮ۪ٹھ بہٕ تہٕ بیٚیہِ میٲنۍ صحابہ آسن، بہٕ تہٕ بیٚیہِ میٲنۍ سٲری ؤنِو، مانان چھِوا؟ مانان چھِوا؟ تیٚلہِ کیٛازِ چھِو تُہۍ ونان یتھ پٮ۪ٹھ بہٕ تہٕ بیٚیہِ میٲنۍ صحابہ آسن؟ ما انا علیہ و اصحابی۔ فرمووُکھ، سۄ گٔے سۄے وتھ یتھ پٮ۪ٹھ بہٕ بیٚیہِ میٲنۍ۔ اوے چھِ أسۍ پننِس پانس ونان اہل السنہ وال۔ صحابان چھا أسۍ مانان کِنہٕ غٲر؟ نہ، زورٕ ؤنِو۔ أسۍ چھا مانان کِنہٕ کِہیٖنۍ نہٕ؟ اَسہِ منٛز ما کانٛہہ سُہ یُس صحابن پٮ۪ٹھ طعن و تشنیع کران؟ اَسہِ منٛز ما کانٛہہ سُہ یُس دپان ہے حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سۭتۍ ہسا آو ظُلُم کرنہٕ، حضرت ابوبکر صدیق تہٕ عمر فاروقن کوٚر؟ اَسہِ منٛز ما چھُ کانٛہہ سُہ یُس دپان حضرت عثمان، حضرت امیر معاویہ، تِم ہسا ٲسۍ غلط انسان؟ اَسہِ منٛز ما چھُ کانٛہہ سُہ؟ زورٕ ؤنۍتو۔ ما چھُ؟ ما چھُ؟ أسۍ چھِنا سارنٕے صحابین عادل تہٕ انصاف پرور زانان؟ یہِ تِمو کٲم کٔر، تٔتھۍ مُطٲبِق کٔرٕکھ، یہِ دعوت ٲسٕکھ دِژمٕژ، یہِ تعلیٖم ٲسٕکھ دِژمٕژ رسول کریم صلی اللہ علیہ وسلمن۔ تِم ما ڈلے آنہٕ اُکُن یُکُن، سوٗت اُکُن یُکُن، کِہیٖنۍ ڈلے نہٕ کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ما انا علیہ و اصحابی۔ بہٕ چھُس تٔمِس صاحبس ونان، سُہ ییٚتیُک آسہِ، تتیُک آسہِ، یُس پننِس پانس اہل السنت والجماعت چھُ ونان، سُہ کمہِ تہِ مکتبہ فکرُک آسہِ۔ وَن سا، نبی کریم صلی اللہ علیہ وسلمو کتہِ چھُ ژےٚ دیُتمُت حُکم زِ محرمس منٛز لاگ سا تہٕ کرٛہِنۍ پلو؟ بہٕ چھُس تٔمِس ونان، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز اوسا 10 محرم یِوان کِنہٕ کِہیٖنۍ نہٕ؟ یِوان اوسا؟ صحابہ کرامن ہٕنٛدِس زمانس منٛز اوسا 10 محرم یِوان کِنہٕ کِہیٖنۍ نہٕ؟ یِم 10 دۄہ ٲسیا یِوان کِہیٖنۍ؟ ؤنِو، دِیِو مےٚ ہٲیِتھ، کتہِ چھِ صحابہ کرامو سبیل لگاومٕژ تریشہِ چاونٲومٕتۍ لُکھ؟ کانٛہہ ثابت؟ اگر ثابت دِیِو نہٕ کٔرِتھ کینٛہہ، پھر اپنے آپ کو کسی اور کا نام دے دو۔ ادخلوا فی السلم کافہ، یا پورا بن جاؤ، یا تو موم بن جاؤ یا پتھر بن جاؤ، مکھی کی طرح، گندی مکھی کی طرح مت۔ یپٲرۍ دِل وۄنۍ تپٲرۍ گژھِ، یپٲرۍ دِل وۄنۍ ہُپٲرۍ، یہِ ہنا یہِ میٹھا میٹھا، ہپ ہپ، کھٹا کھٹا، تھو تھو، یہِ چلہِ نہٕ اسلامس منٛز کینٛہہ۔ لہذا یُس اہل السنت والجماعتس سۭتۍ تعلق تھاون وول صاحب چھُ، تٔمِس پزِ پننِس ایمانس سام ہیٚنۍ، پننہِ بیٚنہِ سام ہیٚنۍ۔ کرٛہِنۍ پلو لاگن وٲلِس پزِ پننہِ بیٚنہِ سام ہیٚنۍ، بہٕ کس سۭتۍ چھُس مکتبہ فکرس سۭتۍ تعلق تھاوان۔ ادخلوا فی السلم کافہ۔ حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ، تِمو کریاو أکِس شریعتس فالو، ما کریاوکھ نا کِنہٕ کِہیٖنۍ؟ کوٚرکھا کِنہٕ کِہیٖنۍ نہٕ؟ مگر اللہ تبارک و تعالیٰ فرموو، نہ، یہ چلے گا نہیں، منسوخ ہو چکا ہے۔ یُس بالکل ژٕ غلط چھِ سمجھان، ان کی چیزوں کو کیوں لیتے ہو؟ ژےٚ اگر تریش چھے بٲگراوٕنۍ، جوٗنس منٛز چھُنہ آسان گرم، جُلیَس منٛز تہِ، اگستس منٛز تہِ، یِمن ترٛیشوٕنی رٮ۪تن بٲگراو تریش۔ بہٕ چھُسا غلط ونان؟ یِمن ترٛیشوٕنی رٮ۪تن بٲگراو تریش، بہٕ دپہٕ نہ، تو اہل سنت والجماعت کے ساتھ تعلق رکھتا ہے۔ ژےٚ چھے تیٚلہِ اُمتٕچ دگ، ژےٚ چھے عوام الناسٕچ دگ، ژٕ چھُکھ دپان نہ، یِم چھِ تریش چیٚنۍ، یِمن چھُ گرم گوٚمُت، لاگ تریش چاوُن۔ یِمن ترٛیشوٕنی رٮ۪تن پٮ۪ٹھ کِراے تہِ تھاوو ژےٚ، تنخواہ تہِ تھاوو ژےٚ۔ چاونایکھا؟ کِہیٖنۍ چاونایکھ نہٕ۔ کسی کو فالو کر رہا ہے۔ اگر ژےٚ جھنڈٕ چھی لگاوٕنۍ، پوٗرٕ ؤریَس تھاو جھنڈٕ۔ حسین صرف 10 محرم میں یاد ہے تمہیں؟ حسین وہ ہے جس نے میدان کربلا میں بھی نماز پڑھی۔ آپ مجھے دکھاؤ کس نے آج تک، آج فجر کی نماز پڑھی ہے؟ از تام یِمن 10 دۄہن منٛز، یِم 8 دۄہ وُنِس تام گٔے، یِمن 8 دۄہن منٛز وَن کٔژ فجر پَرِتھ ژےٚ؟ کٔژ عصر گٔے ژےٚ وُنِس تام قضا؟ حسین، حسین کا نام لینے والے۔ حضرت حسین چھُ سانہِ کلُک، چھا کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ اگر ناو تھاوٕ پننِس بچس، حسین معاویہ تھاوس، کیٛاہ تھاوس؟ حسنین معاویہ تھاوس، کیٛاہ تھاوس؟ علی معاویہ تھاوس، کیٛاہ تھاوس؟ علی ابو بکر تھاوس، کیٛاہ تھاوس؟ عثمان ابو بکر علی تھاوس، فاطمہ حفصہ تھاوس، فاطمہ عائشہ تھاوس۔ ژٕ تھاو ناو عائشہ، میں بھی مان لیتا ہوں تو بھی نبی کے ماننے والا ہے، نبی کے صحابہ کا ماننے والا ہے۔ ژٕ تھاو ناو ابو بکر، ژٕ تھاو ناو عمر، ژٕ تھاو ناو معاویہ، میں بھی دیکھتا ہوں۔ اور خدا کی قسم، معاویہ وہ ہے، وہ آسمان کا تارا ہے۔ جب وہ رات کو چمکتا ہے تو کتا بھونکتا ہے، کتا بھونکتا ہے۔ خدا کی قسم، جب معاویہ نام آتا ہے تو اس کے پیٹ میں مروڑ ہوتی ہے، اس کے پیٹ میں مروڑ ہوتی ہے۔ کہتے ہیں، معاویہ، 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 یہ تو فتح مکہ کے بعد مسلمان ہو گیا۔ ارے بدبخت، ذرا سوچ لے، چٲنۍ کتھ مانان، تو نہیں مانے گا معاویہ، نہ مان، تجھے قرآن کہاں مانتا ہے؟ تجھے قرآن نے پہلے ہی غلط کہا ہے۔ قرآنن فرمو، یِمو فتح مکہ برونٛہہ اسلام قبول کوٚر تِم تہِ، یِمو اسلام فتح مکہ پتہٕ کوٚر قبول۔ پروردگار فرمو، وَكُلًّا وَعَدَ اللَّهُ، سارنٕے سۭتۍ چھُ پروردگارن رٕژلُک معاملہٕ، رٕژلُک وعدٕ کوٚرمُت۔ ژٕ کتھ آوُکھ یہِ لوٗر گِنٛدناوان؟ ژٕ کتھ تھۄکہٕ لاین آسمانس؟ ژٕ کتھ تھۄکہٕ لاین آسمانس؟ کرٛہِنۍ پلو لاگن والیا، سبیل لگان والیا، پننِس گرس منٛز جنڈٕ لگان والیا، ژٕ کیٛاہ آسمانس تھۄکہٕ لگاوان؟ تِم چھے پانسٕے یِوان بدبختا۔ اور کۄس کۄس نجاست چھِ یِوان سوشل میڈیاہس پٮ۪ٹھ حضرات صحابہ کرام تہٕ خلفائے راشدین متعلق یِوان بکن، اول فول بکا جاتا ہے۔ بہرحال، بہٕ چھُس عرض کران، مہربٲنی کٔرِتھ، یُس یہِ سبیل لگائے وہ بھی غلط ہے، جو پیے گا وہ بھی غلط کرتا ہے۔ کیٛاہ؟ یُس یِم ترٛیش چھِنہ چٮ۪وان یِمن دۄہن، اگر ژےٚ چیٚنۍ چھے 10 محرم پتہٕ لاگ چیٚنۍ۔ کیوں؟ یاد گوٚژھ تھاوُن، اکھ چیٖز چھُ آسان سُنت، کیٛاہ؟ ٹھیٖک چھا؟ سُنت۔ بیٛاکھ چیٖز چھُ آسان گۄناہ، کیٛاہ؟ اگر کُنہِ وقتس منٛز اکھ چیٖز سُنت تہِ چھُ، مگر اتھ وقتس منٛز گٔے تِم حالات، یہِ بنیو گۄناہ تہِ۔ ٹھیٖک چھا؟ گۄناہ تہِ بنیو۔ ؤنِو سا، سُنتس پٮ۪ٹھ چھا عمل کران کِنہٕ گۄناہ چھُ ترٛاوان؟ نہ، نہ، غلط چھِ وَنان۔ مثال کے طور پر، خاندر کرُن، ٹھیٖک چھا؟ أسۍ چھِ کران دعوت پننٮ۪ن دوست احبابن۔ ییٚلہِ أسۍ دوست احبابن دعوت چھِ کران، اَتہِ چھِ ڈول ڈماچا لگان، چھُنہ؟ یہِ چھُنہ سُنت دعوت کرٕنۍ؟ مگر ییٚلہِ ڈول ڈماچا لوٚگ، ییٚمہِ نِش چھا بچُن ضروٗری کِنہٕ؟ ؤنِو حظ۔ گوٚو، گۄناہ نِش بچُن چھُ سُنتس پٮ۪ٹھ عمل کرنہٕ کھۄتہٕ زیادٕ اہم، ٹھیٖک چھا؟ اگر ژےٚ ترٛیش چاوناوٕنۍ چھے بۄچھِ ہَتہِ، ژٕ چاوناو کُنہِ تہِ ساتہٕ، ژےٚ وَنی نہٕ کانٛہہ کینٛہہ۔ مگر یتھ منٛز چھِ أکِس قومس سۭتۍ کیٛاہ گژھان؟ لہذا یِمن دۄہن مہٕ چاوناو۔ اگر ژےٚ کرٛہِنۍ پلو گۄڈٕنیتھ پزن نہٕ لاگٕنۍ اہل سنت والجماعت وٲلِس، اگر ژےٚ وۄنۍ لاگنی چھِ یِمن 10 دۄہن مہٕ لاگ۔ کیازِ؟ من تشبہ بقوم فہو، یُس کٲنٛسہِ قومس سۭتۍ مشابہت اختیار چھُ کران، سُہ چھُ تِمنٕے سۭتۍ، سُہ چھُ تِہُنٛدُے۔ سُہ وۄتھِ پگاہ قیامتس منٛز، پروردگار تُلِن اَسہِ صحابہ کرامس، خلفائے راشدینس، حضرت ابوبکر صدیق، عمر فاروق، عثمان ذو النورین، علی المرتضیٰ، امیر معاویہ سۭتۍ۔ تَلہٕ زور کٔرِو آمین۔ یزید چھِنہٕ أسۍ صحیح مانان؟ نہ، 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 نہ۔ یزید صحیح۔ حضرت ابوبکر صدیق، تَمہِ پتہٕ، تَمہِ پتہٕ اللہ تعالیٰ تُلِن اَسہِ سارنٕے۔ اور یِمن اَڑٮ۪ن مانان چھِ، اَڑٮ۪ن چھِنہٕ مانان۔ قرآن فرمو، کُلًّا وَعَدَ اللَّهُ، یِم چھِ سٲری ٹھیٖک، ژٕ مان تہِ یا مت مان تہٕ، ژےٚ گژھی اَتھ مُتعلِق قرآنٕچ آیتہِ مُطٲبِق پگاہ قیامتس منٛز پرٛژھ گٲر، وَن سا یِمن کِمن کُس خطا اوس۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ سمجھنُک توفیق، رب الکائنات دِیِن اَسہِ غلط طریٖقو نِش اور غلط عقیٖدو نِش اور غلط عملو نِش بچنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ صف کٔرِو برونٛہہ۔